اسلام علیکم ورحمتہ اللہ. أسۍ چھِ وٕنکیٚس حظ عمر کالنی منٛز. صُبحٲے درٛاس بہٕ گرِ. اَتہِ کیاہ سا وٕچھ مےٚ یہِ گاو کھٮ۪وان یَتھ منٛز بَتہٕ. اکھ چھِ یِم خاندر کران, تَمہِ پَتہٕ چھِ تُلان تہِ تراوان چھِ یِم ویسٹ میٹیٖریل یُس چھُ یہِ کران ایٹ لیٖسٹ ڈَمپ کُنہِ جایہِ. گرَس منٛز کھنان دوٚب, یہِ تراوان تٔتھۍ منٛز یہِ بَتہٕ, گٔیو ٹھیٖک. مَگر تُہۍ وٕچھِو کیاہ چھِ یِم کران. یِم تراوان چھِ یہِ بَتہٕ, یِم چھِ یِم جانور وانور کھٮ۪وان بِچار, یِم چھِ پَتہٕ مَران. کَم سے کَم وٕچھ بہٕ تھاوان یِہُنٛد تہِ خیال. أسۍ ہے چھِ روزَن وٲلۍ اَمہِ سوسایٹی ہِنٛدۍ نَفر, اَسہِ پَزِ پانہٕ تہِ پانَس منٛز چینٛج اَنٕنۍ. وۄنۍ کھالو أسۍ مُنسپٔلٹی والٮ۪ن خطا, کوٗتاہ خطا کھالو أسۍ تِمن تہِ. تِہنٛز تہِ چھےٚ ریسپانسِبلٹی, تِم وَنہن, تھاوان بینرس لٲگِتھ, یِم ہسا ٲسِو کران. وٕچھو تُہۍ یہِ گاو کِتھ پٲٹھۍ چھِ یہِ بَتہٕ کھٮ۪وان. وۄنۍ کرٕ بہٕ کٲم, یہِ ویٖڈیو مۄکلاو بہٕ تُلِتھ, تَمہِ پَتہٕ ژھٕنَن بہٕ یہِ گۄڈنِچ گاو کٔڑِتھ. تُہۍ وٕچھو کوٗتاہ کیاہ یہِ چھا. أسۍ چھا مُسلمان چھا, أسۍ چھِ ناوٕکۍ مُسلمان بَس. مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرِو شِیر, ایٹ لیٖسٹ کٲنٛسہِ تانٮ۪تھ واتنٲیِو یہِ میسیج. تُہۍ وٕچھو کوٗتاہ بَتہٕ چھُ یِمو ترٛوومُت ییٚتٮ۪تھ, یہِ ویسٹ میٹیٖریل یُس ہُران چھُ. ایٹ لیٖسٹ اگر نہٕ کِہیٖنۍ تہِ ہیٚکِو ڈَمپ کٔرِتھ, بَتہٕ ٲسۍ تو ڈَمپ کَران مہربٲنی کٔرِتھ. گَرَن منٛز ٲسۍ تو کھَنان یِم دوٚب, پَتہٕ ٲسۍ تُہۍ ژھٕنان تٔتھۍ منٛز یہِ بَتہٕ مہربٲنی کٔرِتھ. تِم تہِ چھِ لُکھ یِمَن نہٕ بَتہٕ چھُ نصیٖبَس. تُہۍ وٕچھِو کوٗتاہ چھُ ضایع گژھان. مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ کٔرِو شِیر. اَسلامُ علیکُم.